الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا والنساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همنا وغمومنا. اللهم انصرنا على القوم الكافرين. اللهم انصرنا على القوم المشركين. اللهم انصر الإسلام في كل مكان. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المؤمنين، رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. مدینُک واو شہلاوان، جان و جگر چھُم۔ مدینُک واو شہلاوان، جان و جگر چھُم۔ تہٕ خاکہِ راہ تتیُک کحل البصر چھُم۔ تہٕ خاکہِ راہ تتیُک کحل البصر چھُم۔ لوٚبُم سورُے پوٚزُم کلمۂ محمد صلی اللہ علیہ وسلم۔ لوٚبُم سورُے پوٚزُم کلمۂ محمد۔ نِوان بس لا شریکس کُن یہِ سر چھُم۔ نِوان بس لا شریکس کُن یہِ سر چھُم۔ مدینُک واو شہلاوان، جان و جگر چھُم۔ پیامِ لا الہ طائف تہٕ ہجرت۔ پیامِ لا الہ طائف تہٕ ہجرت۔ مےٚ چشمن تل یِوان غارِ ثور چھُم۔ مےٚ چشمن تل یِوان غارِ ثور چھُم۔ مدینُک واو شہلاوان، جان و جگر چھُم۔ شُمار چھُنہٕ تسٕنٛدٮ۪ن مدیٖنُک واو شہلاوان، جان و جگر چھُم۔ تمام تعریف، حمد و ثنا، بزرگی، برتری خالقِ کائناتس کُن۔ درود و سلام ٲسِن جناب محمد رسول اللہ صلی اللہ علیہ وسلم تسلیما کثیرا کثیرا۔ یُس زن مسلمانو یہِ قربٲنی لفظ، یہِ چھُ درٛامُت قربہٕ منٛز، قاف، رے تہٕ با، قرب، نزدیٖکی کرٕنۍ حٲصِل۔ جیسے کہ اللہ تعالیٰ ہن ووٚن، "ولا تقربا هذه الشجرة"۔ نہ سا ووٚن آدم علیہ الصلوۃ والسلامس تہٕ بیٚیہِ أہنٛزِ گرٕ واجنہِ، "ولا تقربا"، قریب گٔژھۍزیو نہٕ، نزدیٖک گٔژھۍزیو نہٕ اتھ کُلِس۔ یِتھے کٔنۍ چھُ قربٲنی۔ قربٲنی چھُ اکھ ذٔریعہٕ رۄبہٕ سٕنٛز نزدیٖکی حٲصِل کرُن۔ مگر قربٲنی منٛز چھُ فلسفہٕ۔ بظٲہِر چھُ، ییٚلہِ أسۍ وٕچھو ٹیکنِکلی، یہِ ہسا چھُ شرٛاکھ اَنٕنۍ، پتہٕ چھِ أمِس جانورس لاگٕنۍ، أمِس چھُ خوٗن بہاوُن تہٕ یہِ ماز چھُ کھیوٚن تہٕ کھیاوُن تہٕ یی چھُ قربٲنی بظٲہِر۔ مگر اتھ منٛز چھُ واریاہ فلسفہٕ مسلمان۔ گۄڈٕنیُکُے چیٖز یُس أسۍ قربٲنی چھِ ہیٚچھناوان، اخلاص، خلوص نیت۔ پرٛٮ۪تھ کُنہِ عملہِ چھِ بیک بون، ریٖڑھ کی ہڈی۔ کیٛاہ؟ خلوص۔ مےٚ چھُ اَکوے غرض، مےٚ چھُ اَکوے مقصد، رٲضۍ گوٚژھ گژھُن ذاتِ پاکہِ حضرت اللہ جل شانہ۔ اَوٕ موٗجوٗب چھِ أسۍ پران دُعا۔ یہِ چھِ اصلی قرآنِ حکیٖمٕچ آیت، سورۃ الانعامس اندر۔ قل، پٔرِو حض، ان صلاتی، میٲنۍ نماز، بے شک میٲنۍ نماز، و نسکی، بے شک میٲنۍ قربٲنی۔ اکھ نماز، بیٚیہِ قربٲنی۔ پتہٕ، و محیای و مماتی، میٲنۍ زندگی، میون مرُن، للہ رب العالمین، رب سٕنٛدِ خٲطرٕ۔ چھِ أسۍ اعلان کران، مگر یہِ چھُ سونٛچُن۔ خلوص گوٚژھ آسُن، سورُے چھُ رب سٕنٛدِ خٲطرٕ، بس ربس ژٕ رٲضۍ کرنہٕ خٲطرٕ۔ اگر عملہِ منٛز ریاکٲری ٲس، ہے، بہٕ ہاوٕ لُکن، بہٕ ہاوٕ ہمساین۔ جیسے کہ علی رضی اللہ تعالیٰ عنہ فرماوان، ریاکار سٕنٛز چھِ ترٛےٚ نشٲنی۔ علی رضی اللہ تعالیٰ عنہ سُنٛد قولِ مبارک فرماوان، ریاکار سٕنٛز چھو ترٛےٚ نشٲنی۔ گۄڈٕنِچ نشٲنی، یکسل اذا کان وحدہ، معنی گوٚو ییٚلہِ کُنُے زوٚن چھُ آسان، یہِ چھُ سُست آسان۔ ییٚلہِ ریاکار کُنُے زوٚن چھُ آسان، یہِ چھُ سُست آسان، أمِس چھُنہٕ غرضٕے آسان کُنہِ چیٖزس سۭتۍ۔ مگر وینشط اذا کان فی الناس، مگر ییٚلہِ یہِ ریاکار لُکن منٛز چھُ آسان، یہِ چھُ بہادُری ہاوان، لُکن ہاوان، وٕچھِو مےٚ چھا تگان۔ یِم گٔے زٕ علامت۔ ترٛیٚیِم علامت، ویزید فی العمل اذا اثنی علیہ وینقص اذا ذم۔ لُکن تھی چھُ یہِ، ییٚمہِ ساتہٕ أہنٛزن عملن چھُ یِوان تعریٖف کرنہٕ، یہِ چھُ یِمن عملن منٛز اضافہٕ کران۔ ییٚمہِ ساتہٕ أہنٛزن عملن چھِ لُکھ تعریٖف کران، یہِ چھُ عملن منٛز اضافہٕ کران، دپان، مےٚ چھِ لُکھ تعریٖف کران۔ مگر ییٚمہِ ساتہٕ أمِس لُکھ کرٹِسایز چھِ کران، نۄکتہٕ چیٖنی چھُ کران، یہِ چھُ پنٕنۍ عمل کم کران۔ اَوٕ موٗجوٗب بیان کران ابو سعید خدری رضی اللہ تعالیٰ عنہ، ترمذیَس اندر 3394 مسلمانو، فرماوان، أسۍ ٲسۍ دجالس متعلق کیٛاہ تام بحث کران پانہٕ ؤنۍ صحابہ۔ أمِس دجالس متعلق نبی صلی اللہ علیہ وسلم آو أسۍ ہیٚچھنٲوِتھ، تُہۍ ٲسۍزیو اتحیاتس منٛز تہِ منٛگان، تشہدس منٛز تہِ منٛگان، اے سانہِ رۄبا، اَسہِ دِزِ مسیح دجال سٕنٛدِ فتنہٕ نِش نجات۔ پیغمبرو کھوژنٲے پنٕنۍ اُمت، تمام پیغمبر۔ أسۍ تہِ ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان أسۍ ٲسۍ پانہٕ ؤنۍ صحابہ دجال سٕنٛدِس فتنس متعلق بحث کران، اورٕ آیہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابو، دجال سٕنٛدِ فتنہٕ کھۄتہٕ چھُ خطرناک فتنہٕ ییٚمیُک مےٚ خوف۔ ؤنِو حض یا رسول اللہ صلی اللہ علیہ وسلم، کُس فتنہٕ؟ فرمووُکھ، سُہ فتنہٕ ییٚمہِ ساتہٕ اکھ انسان آسہِ عمل کران، یہِ آسہِ نماز پران، لُکھ آسن أمِس وٕچھان، أمِس ترِ فکرِ لُکھ چھِ مےٚ وٕچھان، یہِ کرِ پنٕنۍ نماز زیٖٹھ۔ اتھ پیوٚو ناو خفیہ شرک۔ شرک گوٚو نہٕ صرف یُتُے یوت نٮ۪مُن، پنُن ڈٮ۪کہٕ جُکاوُن غیر اللہس برونٛہہ کنہِ، پنُن حاجت روا زانُن غیر اللہ، یُتُے یوت چھُنہٕ شرک کینٛہہ۔ ژوٗرِ شرک، خفیہ شرک آو بیان کرنہٕ، ریاکٲری مسلمانو۔ ییٚلہِ اکھ شخص نماز آسہِ پران، عمل آسہِ کران، أمِس ترِ فکرِ، لُکھ چھِ مےٚ وٕچھان، لُکھ چھِ مےٚ تعریف کران۔ مسلمانو، یہ اپنی نماز لمبی کر دے گا۔ اَوے موٗجوٗب عمل چھِ صرف رۄبہٕ سٕنٛدِ خٲطرٕ، ریاکٲری نہٕ کینٛہہ، لُکن نہٕ ہاوُن کینٛہہ۔ گۄڈٕنیُک چیٖز یُس اَسہِ قۄربٲنی چھِ ہیٚچھناوان، اخلاص۔ ان صلاتی و نسکی و محیای و مماتی للہ رب العالمین۔ رۄبا، چانے خٲطرٕ بس۔ اَمہِ پتہٕ چھِ اَسہِ قۄربٲنی بیٛاکھ چیٖز ہیٚچھناوان، تقویٰ، پرہیزگٲری۔ أسۍ چھِ یہِ جانور تُلان، أمِس چھِ أسۍ شراکھ لاگان، خوٗن وول، خوٗن گوٚو زٔمیٖنَس منٛز، بستہٕ وٲجِس، پانسٕے کھیوٚو، لُکن بٲگروو، رۄبَس نِش ووت نہٕ کِہیٖنۍ۔ تی کران رب العالمین بیان سورۃ الحجس اندر، لن ینال اللہ لحومہا ولا دماؤہا۔ نہ ووتُے أمِس قۄربان جانور سُنٛد خوٗن مےٚ نِش، نہ ووتُے أمِس قۄربان جانور سُنٛد ماز مےٚ نِش۔ تیٚلہِ کیٛاہ چھُ واتان؟ ولکن ینالہ التقویٰ منکم۔ رۄبس نِش چھُ تُہُنٛد تقویٰ واتان۔ ییٚمہِ ساتہٕ ژٕ أمِس قۄربان جانور چھُکھ ذبح کران، ژےٚ چھُے نہٕ صرف جانورسٕے یوت ذبح کرُن کینٛہہ، تِمن تمام خواہشاتن چھُے ذبح کرُن، خۄش کرُن، قۄربٲنی دِنۍ۔ یِم خواہشات قرآن و سنتس نٮ۪بر چھِ نیران، یِم خواہشات قرآن و سنتس دوٗر چھِ کران۔ قۄربٲنی چھنہٕ صرف جانور سٕنٛز قۄربٲنی، قۄربٲنی چھِ پننہِ انہٕچ قۄربٲنی، پننہِ تکبرٕچ قۄربٲنی۔ قۄربٲنی چھُ توحیدُک سبق ہیٚچھناوان۔ سٲرٕے عبادت کٔمِس لایق؟ رۄبس لایق۔ ییٚمہِ ساتہٕ قۄربان جانور پاوہون پتھر، أمِس کیٛاہ پرُن؟ بسم اللہ، اللہ اکبر۔ تیٚلہِ سا گژھِنۍ ماجہِ ہُنٛد گوٚبرا کانٛہہ کھڑا، یُس رۄب سٕنٛدِ ناوٕ بدلہٕ بدل کانٛہہ ناو ہیٚیہِ ہا أمِس قۄربان جانورس، أنِن پتہٕ کٔمِس مُفتی سُنٛد فتوا چھُس اَنُن، دَپہِ، مےٚ ہسا کوٚر قۄربان صحیح۔ صحیح نہیں ہے۔ قۄربٲنی چھِ اَسہِ توحیٖد ہیٚچھناوان مُسلمان۔ یُس توحیٖد اَسہِ مٔشِتھ گوٚو، یُس نہٕ اَسہِ فِکرِ چھُ تران۔ یُس یہِ رۄبَس ٲسۍزیو بار بار شُکُر کران۔ رۄب چھُ اَسہِ یَژھان، رۄب چھُ اَسہِ توفیٖق دِوان اَتھ عظیٖم عملہِ پٮ۪ٹھ مُسلمانو عمل پیرا گژھنَس مُسلمانو۔ یہِ احساس اوس تِمنٕے مُسلمان۔ صحیح بخاریَس اندر کتاب الصلاۃ 439 بیان کرن ام المومنین حضرت عائشہ صدیقہ رضی اللہ تعالی عنہا۔ فرماوان، عربہٕ کِس أکِس قبیلس ٲس اکھ سیاہ لونڈی، کرٛہنہِ ژَمہِ ہٕنٛز خاتوٗن ٲس یِمن خدمت کران۔ یہِ کٔرٕکھ آزاد تہٕ مگر وۄنۍ ٲس أتھۍ قبیلس سۭتۍ زندگی بسر کران۔ دۄہا بنیو، یِمن اوس خاندر اتھ قبیلس۔ یۄس دُلہن ٲس، مہرِنۍ ٲس، أمۍ کوٚڑ پنُن ہار نٮ۪بر۔ صحیح بخاری کتاب الصلاۃ۔ أمۍ کوٚڑ پنُن ہار نٮ۪بر۔ گٲنٛٹ آیہِ آسمانہٕ پٮ۪ٹھ، أمۍ تُل ہار چٲنٛٹِس منٛز تہٕ ژٔج۔ یِمو قبیلہٕ والیو لگوو الزام، ژوٗر ہسا کٔر سیاہ خاتوٗن۔ أمِس پٮ۪ٹھ آو الزام لگاونہٕ، یہِ آیہِ انٹروگیٹ کرنہٕ، أمِس آیہِ پوٗچھ تاچھ کرنہٕ، أمِس آیہِ تلٲشی نِنہٕ۔ اگر أمِس نِش درٛاو نہٕ ہار، یہِ چھِ قسم کھٮ۪وان، مےٚ نا نیوٗ نہٕ، مےٚ نا نیوٗ نہٕ کِہیٖنۍ۔ قسم کھٮ۪وان کھٮ۪وان سۄے گٲنٛٹ آیہِ بیٚیہِ تہٕ تٔمۍ ترٛوو ہار بیٚیہِ پتھر۔ دوٚپنکھ، وَنیومو نا، بہٕ حض چھَس بے قصوٗر۔ أمِس ییٚلہِ باسیو، أمِس سِیاہ خاتوٗنہِ، رۄب ہا گوٚو مےٚ مہربان، أمۍ اوس نہٕ ایٖمان اوٚنمُت کینٛہہ، تہٕ باسیوس رۄب ہا گوٚو مےٚ مہربان تہٕ یہِ آیہِ در خدمتِ رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، بہٕ حض چھَس اعلان کران لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ایمان مۄکلووُن أنِتھ۔ مسجد نبویس منٛز اوس اکھ خیمہ اکھ أہنٛدِ خٲطرٕ۔ أتھۍ خیمس منٛز ٲسۍ یہِ پنٕنۍ زندگی بسر کران۔ دۄہا بنیو، عائشہ کرن بیان رضی اللہ تعالیٰ عنہا، دپان، یہِ ٲس منٛزٕ منٛزٕ مےٚ نِش یِوان۔ یہِ ٲس منٛزٕ منٛزٕ مےٚ نِش یِوان۔ پتہٕ ٲس یہِ مےٚ سۭتۍ کتھ کران، مگر أمِس اوس زبٲنۍ پٮ۪ٹھ آسان اکوے شعر، اکوے کلام، وَيَوْمُ الْوِشَاحِ مِنْ تَعَاجِيبِ رَبَّنَا۔ اے ام المومنین عائشہ رضی اللہ تعالیٰ عنہا، سُہ ہارُک دۄہ اوس عظیٖم دۄہ میانہِ خٲطرٕ۔ سُہ ہارُک دۄہ اوس رۄبہٕ سٕنٛزیو نِشٲنیو منٛز اکھ نِشٲنی۔ أَلَا إِنَّهُ مِنْ بَلْدَةِ الْكُفْرِ أَنْجَانِي۔ یہِ اوس سُہ دۄہ، ییٚمہِ دۄہ رۄبن دیُتنم کُفرٕ شرکہٕ نِش نجات۔ بہٕ ٲسٕس دپان، "اے لونڈی، ژٕ کیازِ بار بار امیُک تذکرٕ کران؟" یہِ ٲس بار بار سُے واقعہ پیش کران، پتہٕ آیہِ نا سۄ گٲنٛٹھ۔ پتہٕ گوٚو نا مےٚ رۄب مہربان، پتہٕ اوٚن نا مےٚ ایٖمان۔ اوے موٗجوٗب چھَس بار بار رۄبس کُن اتھ توحیٖدس پٮ۪ٹھ شُکر کران، رۄبن دیُت مےٚ شرکہٕ نِش نجات۔ وۄنۍ تہِ گوٚژھ آسُن ایٖمان۔ أسۍ چھا اتھ پٮ۪ٹھ زانٛہہ اللہ تعالیٰ ہس دُعا کران؟ أسۍ چھا اتھ پٮ۪ٹھ زانٛہہ اللہ تعالیٰ ہس کُن حمد کران؟ زٕ دۄہ برونٛہہ اوس میٖر سید علی ہمدانی رحمۃ اللہ علیہ سُنٛد وۄرُس مناونہٕ یِوان ییٚتہِ کٔشیٖرِ منٛز مُسلمان۔ اوس نا یِوان مناونہٕ وۄرُس؟ تٕہٕنٛز تعلیٖم کیٛاہ ٲس؟ یی یا یہِ وننہٕ آو؟ مسجد چھُ رب العالمین سُنٛد گرٕ۔ مسجد منٛز ٲسۍزیو رۄبس دُعا منٛگان، مسجد منٛز ٲسۍزیو رۄبس اعلان کران۔ مگر کٔشیٖرِ ہٕنٛزِ مسجد منٛز اکہِ طرفہٕ تہِ نیران یا شاہِ ہمدان المدد، یا شاہِ ہمدان المدد، یا غوث الاعظم المدد۔ اے، سُہ کیٛاہ اوس یہِ منٛگان رب العالمینس؟ سُہ کیٛاہ اوس یہِ رب العالمینس آلو دِوان؟ سُہ اوسُس ونان، یا اللہ المدد، یا اللہ المدد۔ پٔرِو شاہِ ہمدان سٕنٛز تاریخ مُسلمانو، کیٛاہ رول روٗد تِہُنٛد، کیٛاہ پیغام اوس تِہُنٛد، تِمو کیٛاہ ووٚن مُسلمانو، تِمو کوٚر کائناتس یِہوٚے وعظ، تِمو کوٚر کٔشیٖرِ ہٕنٛدِس مُسلمانس یِہوٚے وعظ۔ لُکھ ٲسۍ یونہِ گنٛڈان، لُکھ ٲسۍ رزٕ گنٛڈان، یِم رزٕ ژٹنایہِ میٖر سید علی ہمدانی رحمۃ اللہ علیہ۔ یِہوٚے رۄب چھِ أسۍ مٔشراوان۔ أمۍ سٕے رۄبس چھِ أسۍ مُسلمانو اکھ تہِ شریٖک گنٛڈان، بیٛاکھ تہِ شریٖک گنٛڈان۔ مُبارکی صٲبن کٔرۍ اَوٕ موٗجوٗب رۄبس تعریٖف۔ یہِ کَمہِ آیہِ ہیٚچھنوونَے؟ دوٚپنَے، وٕچھ ژےٚ تہٕ مےٚ کُس توحیٖد کوٚر رۄبن عطا۔ ہا عرشِ والیا، چرخِ برین، فرشِ زمین چون۔ أسۍ ٲسۍ اوترٕ کۄلگٲمۍ علاقس منٛز، اَپٲرۍ اوس جنگل وغیرہ، آب آرٕ وغیرہ۔ پتہٕ اوس مےٚ پنُن اکھ دوسا اکھ سۭتۍ۔ دوٚپُن، "رۄبن کوتاہ چھُ اَسہِ سوٗزمُت؟" مےٚ دوٚپُس، "وُنہِ درٛاکھ نہٕ ژٕ کۄلگامہِ نٮ۪بر کِہیٖنۍ۔ ژٕ کیٛاہ ییٖتسٕے کالس وَنان رۄبن کوتاہ چھُ اَسہِ سوٗزمُت؟" دوٚپُن، "رۄبن چھُ اَسہِ واریاہ سوٗزمُت۔" رۄبن کوتاہ سوٗز؟ یُس تیٚلہِ تہِ رۄب وَنان پرٛٮ۪تھ رٲژ، "مٔنٛگِو بہٕ دِمو۔" یوٗت سوٗزِتھ تہِ وَنان رۄب العالمین، "مٔنٛگِو بہٕ دِمو۔" آ، عرشِ والیا، چرخِ برین، فرشِ زمین چون، برجِ زحل چون، درجِ صدف، درِ ثمین چون، برجِ زحل چون، درجِ صدف، درِ ثمین چون۔ رۄبا، کیٛاہ چھُم مےٚ پنُن تی بہٕ اَنَے تحفہٕ بدرگاہ۔ ہسا چھُم مےٚ پنُن تہِ بہٕ اَنَے تحفہٕ بدرگاہ۔ کعبہ حرم چون، سجدٕ گاہ چون، خاکِ جبین چون۔ ربا، یتھ کعبس کُن أسۍ بُتھ کران، سُہ تہِ چونُے۔ یتھ زٔمیٖنس پٮ۪ٹھ أسۍ سجدٕ کران، زٔمیٖن تہِ چٲنی۔ یُس ڈٮ۪کہٕ أسۍ زٔمیٖنس پٮ۪ٹھ ترٛاوان، ڈٮ۪کہٕ تہِ ژےٚ کوٚرمُت عطا۔ یہِ سجدٕ کران کران یتھ ڈٮ۪کس میٚژ لاران، سۄ تہِ چٲنی رۄبا۔ کعبہ حرم چون، سجدٕ گاہ چون، خاکِ جبین چون۔ مشرکس سزا دُنیاہس منٛز تہِ، آخرتس منٛز تہِ۔ مسلم، کتاب الجہاد۔ بیان کران حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ۔ دپان، ؤلِو بہٕ ونہو، یُس توحیدُک دشمن اوس، أمِس سۭتۍ کیٛاہ حال سپدیو؟ ییٚلہِ بدر کِس مٲدانس منٛز مسلمان ٲسۍ، مسلمس اندر، مسلمان حدیث مبارک 1763۔ مسلمان چھُ مشرکس پتے لاران، مشرک چھُنہٕ لگانٕے، یہِ چھُ پتے لاران، مشرک چھُنہٕ لگانٕے۔ غٲبی آواز گٔے، کُستام چھُ ونان پننِس گُرِس تیز پک۔ غٲبی آواز۔ شخص چھُنہٕ أتی یِوان، یہِ چھُ ونان پننِس گُرِس تیز پک۔ مسلمان چھُ وٕچھان، چھُ مشرکس پتے لاران، مشرک گوٚو اچانک ڈیر، مشرک پیوٚو پتھر۔ یُتھُے مشرک سٕنٛدِس بٕتھِس کُن آیہِ نظر دِنہٕ، اتہِ کلس زٕ حصہٕ گٔمٕتۍ، أہٕنٛدِس بٕتھِس زن کوڑُک ٹاس ترٛوومُت۔ یہِ صحابی چھُ باقین صحابن یی ونان، ہے، یِتھ کٔنۍ سپدیو واقعہ، یِتھ کٔنۍ سپدیو واقعہ۔ یہِ بوٗز محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، صدقت ذلک من مدد السماء الثالثۃ۔ پوٚز چھُ ونان یہِ صحابی، یہِ اوسُم مدد سوٗزمُت ترٛیٚیِمہِ آسمان پٮ۪ٹھ پروردگارن۔ موحدو، آسمان پٮ۪ٹھ چھُ تیٚلہِ ملک سوزان پروردگار، ییٚلہِ توحیدٕچ نعمت آسہِ مسلمان۔ اوے موٗجوٗب قربٲنی چھِ ہیٚچھناوان توحید، قربٲنی چھِ توحیدُک سبق دِوان۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم حدیث مبارکس منٛز، فرمووُکھ دۄن ترٛٮ۪ن شخصن متعلق، فرمووُکھ یِمن پٮ۪ٹھ اللہ تعالیٰ سٕنٛز لعنت، یِمن پٮ۪ٹھ اللہ تعالیٰ سٕنٛز لعنت۔ تتھ منٛز کوٚرُکھ اکھ بیان، لعن اللہ من ذبح لغیر اللہ۔ تٔمِس پٮ۪ٹھ لعنت، ییٚمۍ غیر اللہ سٕنٛدِس ناوس پٮ۪ٹھ جانورس کھش کوٚر۔ بدل کٲنٛسہِ ہُنٛد ناو ہیوٚتنَس۔ غیر اللہ کیٛاہ گوٚو؟ رۄبس ورٲے یُس تہِ، رۄبس ورٲے یُس تہِ مسلمانو ناو ہیوٚتنَس تہٕ یہ غیر اللہ کے نام پہ۔ اور تتھ منٛز کوٚرُکھ اکھ حدیثس منٛز یہِ تہِ بیان، لعنت اللہ، تٔمِس پٮ۪ٹھ لعنت یُس بدعتیس چھُ پناہ دِوان۔ بدعتی سُنٛد حال کیٛاہ آسہِ؟ یُس بدعتیس دی پناہ، تٔمِس پٮ۪ٹھ رۄبہٕ سٕنٛز لعنت۔ اور یِم زٔمیٖنن ہٕنٛدۍ نِشانات آسن نہناوان، یعنی بیرٕ ژوٗر آسن کران، تِمن پٮ۪ٹھ تہِ رۄبہٕ سٕنٛز لعنت۔ بہرحال، قربٲنی چھُ اَسہِ توحیٖد ہیٚچھناوان، اور قربٲنی چھُ اَمہِ پتہٕ بیٛاکھ اکھ فلسفہٕ ہیٚچھناوان، دِیِو قربٲنی پننٮ۪ن خواہشاتن ہٕنٛز۔ انا، انا، تکبر، بٕے چھُس، میونُے چلہِ، مےٚ ورٲے نہٕ کٲنٛسے ہُنٛد۔ ژےٚ تہٕ مےٚ چھُنہٕ یہِ حق وَنُن کینٛہہ، یہِ حق چھُ أکسٕے پروردگارس، پیغمبرس تہِ چھُے نہٕ حق یہِ وَنُن۔ ہے، میونُے یوت چلہِ نا۔ وۄنۍ وَنو برونٛہہ، کِبُر آسہِ، أسۍ حظ چھِ نٔوۍ پَلو لاگان، یہِ ما گوٚو کِبُر؟ صحابہ کوتاہ ٲسۍ کھوژان، تِمن کوتاہ خوف اوس۔ فرمووُکھ، یہِ ما گوٚو کِبُر؟ فرمووُکھ، ان اللہ جمیل یحب الجمال، رۄب چھُ خوٗبصوٗرت، خوٗبصوٗرتی چھَس پسنٛد، پَلو لاگُن چھُنہٕ کِبُر کینٛہہ۔ کِبُر گوٚو، الکبر بطر الحق و غمط الناس۔ کِبرُک مطلب گوٚو حقس انکار کرُن، لُکھ حقیٖر زانٕنۍ۔ بعضے پننِس صحتس پٮ۪ٹھ تکبر، امیُک کِبُر آسان۔ بعضے پننہِ جوانی ہُنٛد تکبر، بعضے پننہِ حسنُک تکبر، بعضے پننہِ علمُک تکبر، اور بعضے پننہِ خاندانُک حسب نسبُک تکبر۔ بہٕ چھُسے بڑِ خاندانُک، بہٕ چھُسے بڑِ حسب نسبُک۔ یِمنٕے امورن کٔر لتمڑ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دیٖنِ اسلامس منٛز چھُ اکھ شرعی حُکم، اتھ چھِ ونان لعان۔ اگر تۄہہِ بوٗزمُت آسہِ کُنہِ ساتہٕ۔ لعان گوٚو، یہِ چھُ سۄ ٹٔرٕم یِوان استعمال تَمہِ ساتہٕ کرنہٕ، ییٚمہِ ساتہٕ اکھ مرد پننہِ گرٕ واجنہِ پٮ۪ٹھ الزام لگایہِ، ژےٚ ہسا کٔرٕتھ بدکٲری۔ اسلام چھُ أمِس وَنان، ژٕ دِ ژور گواہ، مگر أمِس چھُنہٕ گواہٕے۔ مگر ہُم چھُ کوٚرمُت یہِ غلط، مگر أمِس چھُنہٕ گواہٕے۔ اچھا، ہۄ چھِ دَپان، بہٕ چھَس بے گۄناہ، ژٕ دِ گواہ، تٔمِس تہِ چھُنہٕ گواہٕے۔ اَمہِ ساتہٕ چھُ لعان یِوان کرنہٕ۔ یاد تھٲیزیو مُسلمانو، لعان گوٚو، یُس یہِ مرد چھُ، یہِ کھیٚیہِ ژورِ لٹہِ قسم۔ ژورِ لٹہِ کھیٚیہِ یہِ قسم، دَپہِ، یِتھ کٔنۍ سپدیو واقعہ، میانہِ گرٕ واجنہِ کٔر بدکٲری۔ اور پوٗنٛژمہِ لٹہِ وَنہِ یہِ، دَپہِ، تٔمِس پٮ۪ٹھ لعنت، اگر بہٕ اَپُز چھُس وَنان۔ ہُمِس گرٕ واجنہِ تہِ چھُ ژورِ لٹہِ قسم کھیوٚن، بہٕ ہسا چھَس بے گۄناہ، بہٕ ہسا چھَس بے گۄناہ، بہٕ ہسا چھَس بے گۄناہ۔ اور پتہٕ چھُس پوٗنٛژمہِ لٹہِ وَنُن، اگر غلط آسہٕ وَنان، مےٚ پٮ۪ٹھ ٲسِن اللہ تعالیٰ سُنٛد غضب۔ وُنہِ اوس نہٕ لعانُک حُکُم آمُت کینٛہہ، آو ہلال بن امیہ در خدمت رسول اللہ صلی اللہ علیہ وسلم، دوٚپُن، عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، گرٕ واجنہِ کوٚر یِتھ کٔنۍ۔ أمِس کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، اربعة شہداء، ژور گواہ اَنُکھ، اگر نہٕ گواہ أنۍتھکھ، ژےٚ پٮ۪ٹھ یِن حد قٲیِم کرنہٕ، ژےٚ پٮ۪ٹھ یِن کوڑ برساونہٕ، ژےٚ کِتھ پٲٹھۍ لگووُتھ الزام؟ دوٚپُن، عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، مےٚ نہ حض چھُنہٕ گواہ کِہیٖنۍ، البتہ تُہۍ چھِو وَنان مےٚ پٮ۪ٹھ گژھِ حد قٲیِم، یہِ کِتھ پٲٹھۍ سپدِ مُمکِن؟ اَتھ مُتعلق کَرِ تۄہہِ ضروٗر خبردار پروردگار۔ رۄبن کٔر یہِ لعانٕچ آیت نازل۔ ییٚمہِ ساتہٕ یہِ واقعہ سپدِ، مردس کیٛاہ چھُ کرُن تہٕ خاتوٗنہِ کیٛاہ چھُ کرُن۔ برابر کوٚر ہلال بن امیہن یی۔ ژورِ لٹہِ کھیوٚوُن قسم، پوٗنٛژمہِ لٹہِ ووٚنُن تٔمِس پٮ۪ٹھ لعنت اگر اَپُز آسہٕ وَنان۔ وۄنۍ چھُ خاندارنہِ تہِ قسم کھیوٚن۔ ییٚلہِ تٔمۍ ژورِ لٹہِ قسم کھیوٚو، دوٚپُن، بہٕ چھَس بے گۄناہ، بہٕ چھَس بے گۄناہ۔ وۄنۍ چھُس پوٗنٛژمہِ لٹہِ کرُن بددُعا، مےٚ پٮ۪ٹھ ٲسِن رۄب سُنٛد غضب۔ أمِس کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، وقفیہا۔ یہِ رُکٲوِن، کیٛازِ اگر یہِ اَپُز اوس وَنان، یہِ کَرِ اَتُر۔ یہِ رُکٲوِن، یہِ رُکے، یہِ بامبرے۔ اَمہِ پتہٕ چھُ یہِ بحران قسم ہاونس پوٗنٛژمہِ لٹہِ، کیٛازِ پٔزی پٲٹھۍ اوس أمۍ غلط کوٚرمُت مُسلمانو۔ أمۍ ہِچکِچو، یہِ بامبرے، چھَنہٕ کِہیٖنۍ وَنان۔ أمِس ووٚنُکھ، کھےٚ سا قسم، کر سا بددُعا۔ أمۍ دیُت اورٕ جواب، أمۍ دیُت اورٕ جواب، دوٚپُن، لا افضح قومی سائر الیوم، بہٕ چھَس نہٕ یژھان میٲنِس خاندانس گٔژھ وُمرِ پٮ۪ٹھ پام روزٕنۍ۔ یی چھُ مےٚ ییٚتٮ۪ن سمجھ تارُن فِکرِ مُسلمانو۔ تکبر، انا چھُ اِنسانس یوٗتاہ خطرناک گمراہ کران، یعنی خاندانُک گُمنڈ، خاندانُک تکبر نہ چھُ حق وننہٕ دِوان، نہ چھُ حق تسلیٖم کرنہٕ دِوان مُسلمان۔ اور پتہٕ ٲس یہِ مُسلمانو یہِ غلط کوٚرمُت مُسلمانو، پتہٕ أمِس سۭتۍ کیٛاہ واقعہ سپدیو، وہ الگ بات ہے۔ وۄنۍ چھُ اِنسانس خاندان تہِ یِوان بٕتھِ، یہِ چھُنہٕ أمِس حق قبوٗل کرنہٕ دِوان، نہ چھُس حق وننہٕ دِوان مُسلمان۔ کمہِ چیٖزُک تکبر؟ صحتُک۔ ژٕ کیٛاہ چھُکھ وَنان مےٚ چھُ صحت؟ ییٚمِس ژٕ وَنان چھُکھ بلکہِ زَن تٔمِس اوس چانہِ کھۄتہٕ زیادٕ۔ ژٕ کیٛاہ وَنان مےٚ چھِ دولت؟ ییٚمِس ژٕ وَنان چھُکھ کیٛاہ پتہ سامنے والے کے پاس آپ سے زیادہ ہوگا۔ ییٚتہِ ژوٚل موسیٰ علیہ الصلوۃ والسلامس نیٖرِتھ ٲسہٕ منٛز، دوٚپُن، مےٚ چھُ علم۔ دوٚپُن، مےٚ چھُ علم۔ سبحان اللہ۔ اَڑٮ۪ن چھُ علمُک تکبر آسان۔ دَپان، بہٕ کَرٕ ہا ہُمِس سلام، مےٚ چھُ علم، بہٕ چھُس زانن وول، یِہوٚے گوٚژھ مےٚ سلام کَرُن۔ موسیٰ علیہ الصلوۃ والسلامس ژوٚل ٲسہٕ منٛز نیٖرِتھ، تکبر گوٚوُس نہٕ کینٛہہ، اللہ تعالیٰ دِیِن نجات، نعوذ باللہ، مےٚ ووٚن نہٕ تہِ کینٛہہ، البتہ ووٚنُن۔ ییٚمہِ ساتہٕ بنی اسرائیلو سوال کوٚرُس، دوٚپُس، موسیٰ علیہ الصلوۃ والسلام، دُنیاہس منٛز کٔمِس زیادٕ علم؟ دوٚپُن، مےٚ۔ رۄبس آیہِ نہٕ یہِ ادا پسنٛدٕے مُسلمان۔ پٔرِو صحیح مسلم 6165، قرآنس منٛز اَمِچ وضاحت پوٗرٕ کٔرِتھ۔ دوٚپُن، مےٚ چھُ علم۔ رۄبن دوٚپنس، موسیٰ، چانہِ کھۄتہٕ چھُ کائناتس منٛز اکھ زانن وولا۔ دوٚپنس، کُس حض؟ دوٚپنس، تٔمِس چھُ ناو حضرت خضر علیہ الصلوۃ والسلام۔ دوٚپنس، سُہ کتہِ حض روزان؟ سُہ چھُ روزان مجمع البحرینس نِش، کرِ سُہ ژےٚ سۭتۍ ملاقات۔ معنی گوٚو، ییٚتٮ۪ن زٕ دٔریاو چھِ پانہٕ ؤنۍ رلان، ایرانُک دٔریاو تہٕ روٗمُک دٔریاو ییٚتٮ۪ن رلان، أتی گژھِ مُلاقات حضرت خضر علیہ الصلوۃ والسلامس۔ اور بہرحال، اتھ چھُ پتہٕ سُہ زیوٗٹھ، پتہٕ ٲس گاڈ، ییٚتٮ۪ن گاڈ ژٔج تہٕ اتٮ۪ن گوٚو مُلاقات۔ بہرحال، مُلاقات گوٚو حضرت موسیٰ علیہ الصلوۃ والسلامس۔ موسیٰ علیہ الصلوۃ والسلام چھُ سلام کران۔ خضر علیہ الصلوۃ والسلام چھُس ونان، موسیٰ، کمہِ چھُکھ سلام کران؟ یتھ زمینس پٮ۪ٹھ چھُے نہٕ رواج سلام ہُنٛد، اے موسیٰ علیہ الصلوۃ والسلام۔ کیٛاہ دٔلیٖلہ؟ کیٛاہ چھُے مےٚ نِش ضروٗرت؟ اے خضر علیہ الصلوۃ والسلام، ربن چھُ علم کوٚرمُت عطا، بہٕ ہیٚچھِ ہا ژےٚ نِش، اے خضر علیہ الصلوۃ والسلام۔ یورٕ چھُس جواب دِوان خضر علیہ الصلوۃ والسلام، موسیٰ، ژےٚ تہِ کوٚرُے ربن پننہِ آیہِ عطا، سُہ کوٚرُن نہٕ مےٚ عطا۔ مےٚ تہِ کوٚر ربن پننہِ آیہِ کینٛہہ عطا، تہِ کوٚر نہٕ مےٚ ژےٚ عطا۔ اے خضر علیہ الصلوۃ والسلام، مےٚ بناوکھ نا پنُن ساتھی، مےٚ بناوکھ نا پنُن سفرُک پنُن شریٖک؟ دوٚپنس، اے موسیٰ، نیر واپس، صبر نا روزی، نیر واپس۔ دوٚپنس، ییٚلہِ حض ژےٚ باسی بہٕ گوس بے صبر، مےٚ سۭتۍ حض ژٔٹۍ زِ تعلق، بہٕ حض نیرٕ پانے۔ دوٚپنس، ٹھیٖک چھُ، پکھ مےٚ سۭتۍ۔ اور تۄہہِ چھُ بوٗزمُت مُسلمانو، مشہوٗر واقعہ۔ ییٚلہِ نایہِ منٛز گوٚو سوار، نایہِ ہُنٛد مٲلِک چھُس ونان، بتارت مُفُت، کٔرِو حض، بہٕ منٛگو نہٕ کِہیٖنۍ۔ نایہِ گٔے سوار۔ ییٚلہِ سوار سفر کران چھِ دٔریاوس منٛز، اکھ جانورا آو، سُہ بیوٗٹھ نایہِ اندس پٮ۪ٹھ، پتہٕ ترٲوٕن پنٕنۍ تونٛت اتھ آبس منٛز۔ وٕچھان چھُ خضر علیہ الصلوۃ والسلام۔ دوٚپنس، اے موسیٰ، اے موسیٰ، یوٗتاہ ییٚمہِ جانورن چیوٚو نا ٲسس منٛز، دٔریاوس پیٚیہِ نہٕ کٕہٕنۍ فرق، نہ پیٚیہِ چانہِ علمہٕ سۭتۍ، نہ پیٚیہِ میانہِ علمہٕ سۭتۍ، رۄب سٕنٛدِس علمس کٕہٕنۍ تہِ فرق۔ ژےٚ وَنیوتھا بنی اسرائیل کِنہٕ بہٕ چھُس عالم، مےٚ چھُ علم؟ پکھ، پکھ وۄنۍ مےٚ سۭتۍ۔ ییٚلہِ دٔریاو گوٚو پار، ییٚلہِ اَپارِ بَٹھِ وٲتۍ، خضر علیہ الصلوۃ والسلامن تُج نایہِ ہٕنٛز اکھ پٔٹ تہٕ کٔڑٕن نٮ۪بر، کٔرٕن ناو بیکار، عیب دار۔ دوٚپنس، ہے خضر علیہ الصلوۃ والسلام، ہے کیٛاہ حض گوٚو یَتھ حض؟ یَتھ حض یِمو ہے دیُت اَسہِ تار اَپور ترنہٕ خٲطرٕ، نہ موٚنگُکھ معاوضے، یہِ کیٛاہ کوٚرُتھ؟ دوٚپنس، موسیٰ، وُنہِ کوٚرُتھ نا ژےٚ مےٚ سۭتۍ وعدٕ؟ ژےٚ دوٚپُتھ نا بہٕ گژھٕ نہٕ بے صبر۔ وۄنۍ کِتھ پٲٹھۍ گوٚو؟ دوٚپُن، مےٚ حض گوٚو مٔشِتھ۔ بس حض، غلطی گٔیَم، غلطی گٔیَم۔ اور اَمہِ پتہٕ ٲسۍ بچہِ گِنٛدان، بچہِ ٲسۍ پننہِ آیہِ لۄکُٹ لۄکٕٹۍ بچہِ۔ خضر علیہ الصلوۃ والسلامن تُل یِمو بچو منٛز یُس چالاک بچہِ اوس، خۄش شکیٖل بچہِ اوس، تُلُن تہٕ أمِس مُرُن گردن تہٕ ژھُنُن مٲرِتھ، کوٚرُن قتل۔ موسیٰ علیہ الصلوۃ والسلام لوٚگ وَننہِ، اے خضر علیہ الصلوۃ والسلام، ہتہٕ حض کیُتھ خۄش شکیٖل بچہِ، ژےٚ کیٛاہ کھیوٚونَے بے گۄناہ؟ ژےٚ کیٛاہ کوٚرنَے؟ دوٚپنس، اے موسیٰ علیہ الصلوۃ والسلام، گوٚکھٕ بیٚیہِ بے صبر؟ دوٚپنس، بس حض ٲخری لٹہِ، اگر بیٚیہِ گوٚوُس بے صبر تہٕ مےٚ سۭتۍ ژٔٹۍزیو تعلق، پتہٕ نہ حض روزِ نہٕ چون تہٕ میون سفر۔ امہِ پتہٕ وٲتۍ أکِس بستی منٛز، بستی والٮ۪ن ووٚنُکھ، ہے، دِیِو نا جایا، کٔرِو نا مہمان نوٲزی، دِیِو نا کھٮ۪ن چٮ۪نا، بۄچھِ چھِ لٔجمٕژ۔ بستی والیو کوٚر اِنکار، بستی والیو ژھٕنِکھ کٔڑِتھ۔ امہِ پتہٕ یُتھُے یِم واپس چھِ نیران، دیوار اوس پتھر پیوٚمُت۔ دوٚپنس، موسیٰ، وَل دِ مےٚ مدد، یہِ دیوار سنبھالو، یہِ دیوار کرو بیٚیہِ واپس۔ دوٚپنس، اے خضر علیہ الصلوۃ والسلام، یہِ کیٛاہ چھُکھ مےٚ وَنان؟ ہتہٕ حض کھٮ۪ن چٮ۪ن منٛگییو یِمن، جایہِ پناہ تہِ دِتُکھ نہٕ کِہیٖنۍ، تریشہِ داما تہِ دِتُکھ نہٕ کِہیٖنۍ، کھٮ۪ن چٮ۪نا دِتُکھ نہٕ کِہیٖنۍ، أسۍ کروا یِہِنٛدۍ دیوار سنبھالوا؟ دوٚپنس، بس موسیٰ، ییٚتی گوٚو چون تہٕ میون تعلق منقطع۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، بے صبر گوٚو امہِ ساتہٕ موسیٰ علیہ الصلوۃ والسلام۔ اگر بیٚیہِ صبر آسہِ ہن ہومُت، أسۍ بوزہو بیٚیہِ قصہٕ حضرت خضر علیہ الصلوۃ۔ نایہِ چھے پتہ، ناو کیازِ کٔر مےٚ عیب دار، نایہِ کیازِ کٔرٕم سۄ پٔٹ نٮ۪بر۔ ظٲلِم بادشاہ اوس ناون نِوان، ناون قبضس منٛز نِوان، مگر ییٚلہِ سُہ اتھ نایہِ وٕچھان، ناو چھِ پھٕٹمٕژ، یہِ ناو ترٛایہِ ہا یَلہٕ۔ یہِ اوس یِمن روزگار، یِم ٲسۍ أتھۍ پٮ۪ٹھ پکان۔ موسیٰ علیہ الصلوۃ والسلامس گوٚو احساس۔ سُہ بچہِ یُس قتل آو کرنہٕ، مول موج اوسُس مومن، مول موج اوس نیکوکار، مگر بچہِ سٕنٛدۍ افعال ٲسۍ تِم، بچہِ اوس کفرس پٮ۪ٹھ، شرکس پٮ۪ٹھ سرکش بنیومُت۔ بچہِ آو اَوٕ موٗجوٗب قتل کرنہٕ۔ یہِ دیوار آو اَمہِ موٗجوٗب واپس تعمیٖر کرنہٕ۔ دۄن یتیٖم بچن ہٕنٛز خزانہٕ اوس، دۄن یتیٖم بچن ہٕنٛز دولت ٲس اتھ دیوارس منٛز آمٕژ نصب کرنہٕ۔ اگر یہِ دیوار یِتھٕ کٔنۍ یَلہٕ روزہن تہٕ لُکھ یِہن تہٕ لُکھ لُٹاوہن اتھ خزانس۔ سبق کیٛاہ میلیو؟ سبق چھِ واریاہ میلان، مگر اکھ سبق میلیو مسلمانو۔ علمُک تہِ گوٚژھ نہٕ تکبر آسُن مسلمان، عملہِ ہُنٛد تہِ گوٚژھ نہٕ تکبر آسُن مسلمانو۔ اَمہِ موٗجوٗب چھُس بہٕ وَنان، گۄڈٕ چھُ یِم تکبرٕچ قۄربٲنی دِنۍ، انہٕچ قۄربٲنی دِنۍ، خواہشاتن ہٕنٛز قۄربٲنی دِنۍ، پتہٕ چھُکھ لاگُن کُس قۄربان کرُن؟ قۄربان جانور قۄربان کرُن۔ ییٚتہِ چھِ لڑٲے وۄتھان، ییٚتہِ چھِ لڑٲے وۄتھان۔ مولوی صٲب، قۄربٲنی چھا سنت؟ قۄربٲنی چھا فرض؟ قۄربٲنی چھا واجب؟ کیٛاہ صحابہ، یِمن پٮ۪ٹھ ٲسِن سون زُو قۄربان۔ سوال آو کرنہٕ حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ۔ یہِ اوس فقیہ، یہِ اوس محدث۔ سوال آوُس کرنہٕ، الأضحية أواجبة هي؟ اے عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما، قربٲنی چھا واجب؟ قربٲنی چھا سنت؟ قربٲنی چھا مستحب؟ قربٲنی چھا فرض؟ واپس چھُ جواب دِوان عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما۔ جواب کیٛاہ دیُت؟ دوٚپُن، ضحى رسول اللہ۔ سبحان اللہ، سبحان اللہ۔ مےٚ نہ چھَنہٕ پتہ قربٲنی چھا واجب، مےٚ نہ چھَنہٕ پتہ قربٲنی چھا سنت، مےٚ نہ چھَنہٕ پتہ قربٲنی چھا فرض۔ مےٚ چھُ وُچھمُت قربٲنی کران محمد عربی صلی اللہ علیہ وسلم۔ حجۃ الوداعس پٮ۪ٹھ کٔرۍ 100 اوٗنٹ قربان محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ دَپان، ییٚمِس چھُ پھلٲنۍ عیب، ییٚمِس چھُ فِستٲنۍ عیب۔ ہتا ژٕ کیٛازِ چھُکھ عیب تھاوان؟ کٕنِتھ ژھُنُن اَنُن بہادُر جانور، کٕنِتھ ژھُنُن اَنُن رُت جانور۔ 100 اوٗنٹ کٔرۍ قربان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہادُر پیغمبر، 63 اوٗنٹن چھُ پانے نحر کران رسول اللہ صلی اللہ علیہ وسلم۔ کٔژن؟ 63 اوٗنٹن۔ امہِ پتہٕ ٲسۍ 70 اوٗنٹ، امہِ پتہٕ کوٚرُکھ حُکُم حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ، دوٚپُس، باقٕے اوٗنٹن کر ژٕے نحر۔ یہِ 63 اوٗنٹ کیٛازِ کٔرِکھ پانے؟ وۄنۍ یہِ ہسا ٲس حکمت، چوٗنٛکہِ 63 ؤری اوس عمرِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ عبداللہ ابن مجاہد کرن بیان رحمت اللہ علیہ پننہِ کتابہِ اندر، دپان، اکھ اوٗنٹ تہِ اوس پانے پنٕنۍ گردن داران، بیٛاکھ اوٗنٹ تہِ اوس پانے پنٕنۍ گردن داران، بیٛاکھ اوٗنٹ تہِ اوس پانے پنٕنۍ گردن داران۔ مےٚ گوٚژھ نحر کرُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ کُس اوٚنتھن قربان جانورس کھش کرنہٕ خٲطرٕ؟ اسہِ اوٚن سُہ یُس بے نمٲز، الا ماشاء اللہ، سٲری نہٕ کینٛہہ۔ ژےٚ اوسُے پانے ہیٚچھُن، ژےٚ اوسُے پانہٕ کرُن۔ پانہٕ اگر نہٕ کرکھ، نیٚچوٗ کرناوُن، نیٚچوٗ اگر نہٕ ہیٚکہِ، کوٗر کرناوُن۔ اگر ییٚتہِ کۄکر پوٗتِس کرِ کوٗر کھش، یہِ کۄکر پوٗت چھا کھیوٚن؟ صحابہ ٲسۍ پننٮ۪ن کورٮ۪ن اَتھِ قربان جانورن ذبح کرناوان۔ قربان جانورس کھش کرن وول، ذبح کرن وول، خوٗن والن وول کیُتھ گوٚژھ آسُن؟ چھا سہل آسان مسلمان؟ کُس جانور کرہون نہٕ قربان؟ ژورِ قٕسمٕکۍ نۄقُص آیہِ بیان کرنہٕ۔ ژورِ قٕسمٕکۍ نۄقُص۔ اکھ گوٚو، یُس لوٚنٛگ آسہِ، دوٗرِ آسہِ فِکرِ تران، یہِ چھُ لوٚنٛگ، زنٛگن آسٮ۪س تکلیٖف۔ بیٛاکھ گوٚو، أمِس أچھن آسہِ تکلیٖف، کون آسہِ، دۄشوٕنی أچھن یا أکسٕے أچھ۔ ترٛیٚیِم، یُس بٮ۪مار آسہِ، گۄڈٕ اوس ٹھیٖک تہٕ پیوٚو بٮ۪مار۔ ژوٗرِم، یُس اَنٛد ہٮ۪تھ لاگر، اَنٛد ہٮ۪تھ لاگر۔ یِم ژور عیب ییٚمِس جانورس منٛز آسن، یہِ چھُنہٕ جٲیِز قربان کرُن کِہیٖنۍ مسلمان۔ کٲنٛسہِ جانورس چھُ کن ژھیوٚنمُت، اکھ کن چھُس، بیٛاکھ کن چھُس نہٕ کِہیٖنۍ، یہِ چھُ عیب دار جانور۔ شوٗبیا؟ نہ، یہِ چھُ عیب دار۔ جوٲنی ہٕنٛز عبادت چھِ رب العالمینس پسند۔ رب کیٛازِ چھُ جوانن ہٕنٛز عبادت پسند کران؟ رب کیٛازِ چھُ جوانن ہٕنٛز نماز پسند کران؟ رب کیٛازِ چھُ جوانن ہٕنٛز تہجد پسند کران؟ یِتھے کٔنۍ چھُ رب دپان، یُس یہِ جانور چھُ، یہِ تہِ گوٚژھ یہِ بہادُر آسُن۔ یُس یہِ جانور چھُ، یہِ تہِ گوٚژھ یہِ خۄش شکیٖل آسُن، یہِ گوٚژھ بے عیب آسُن۔ اگر نٮ۪صٕب کھۄتہٕ کمٕے پہمتھ اوسُس ژھیوٚنمُت تہٕ تیٚلہِ چھُ جایز۔ اگر نٮ۪صٕب یا نٮ۪صبہٕ کھۄتہٕ زیادٕ آسہِ ژھیوٚنمُت تہٕ تیٚلہِ چھُنہٕ جایز کینٛہہ۔ ہٮ۪نٛگس تہِ چھُ یِہوٚے حُکُم۔ اگر ہٮ۪نٛگ آسہِ نٮ۪صبہٕ کھۄتہٕ یا نٮ۪صبہٕ کھۄتہٕ زیادٕ پھُٹمُت، یا نٮ۪صٕب نتہٕ نٮ۪صبہٕ کھۄتہٕ زیادٕ، یہِ تہِ چھُنہٕ جایز قۄربان کرُن کِہیٖنۍ مُسلمان۔ عمر کۭژاہ گژھِ آسٕنۍ؟ 2 ؤری، 5 ؤری، 7 ؤری، کُنہِ جایہِ چھُیی نہٕ حدیث مبارکس منٛز عمر۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "لا تذبحوا إلا مسنة۔" قربان کٔرِو مسنہ۔ مسنہ مطلب گوٚو ییٚمِس زٕ دَنٛد آسَن آمٕتۍ۔ ییٚلہِ جانور چھُ ماجہِ جنم نِوان، أمِس چھِ چھِرٕ دَنٛد آسان، دۄدٕکۍ دَنٛد۔ پَتہٕ چھِ یِم دَنٛد زٕ ؤسۍ پٮ۪وان، پَتہٕ چھِ نٔے یِوان۔ ییٚلہِ یِم نٔے دَنٛد آسَن آمٕتۍ، اَتے ہٮ۪کون یہِ جانور قۄربان کٔرِتھ۔ پَتہٕ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ اگر نہٕ زٕ دَنٛد وول میلہِ، اگر مُشکِل گوٚو یہِ ژھارنَس منٛز، تیٚلہِ چھُ اِجازت اَکھ کَٹھ قۄربان کَرنَس، ییٚمِس 1 ؤری آسہِ عمر گٔمٕژ۔ تیٚلہِ چھُ اِجازت اَکھ کَٹھ قۄربان کَرنَس، ییٚمِس 1 ؤری آسہِ گوٚمُت مُسلمان، یُس دٔیمِس ؤریَس منٛز آسہِ چلان، صرف کَٹَس منٛز مُسلمان۔ اَمہِ پَتہٕ بیٛاکھ سوال، اَمہِ پَتہٕ بیٛاکھ سوال، مُسلمانو، قۄربٲنی ہُنٛد یہِ ماز، یہِ کٔمِس دِمو؟ اگر غیر مسلم اوس ہمسایہِ، أمِس دِموا؟ نان مسلم اگر اوس، أمِس دِموا؟ یِہوٚے عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما اوس، گرِ چھُ أمۍ جانور مورمُت تہٕ ماز گوٚو تیار۔ یہِ چھُ بار بار ونان پننِس غۄلامس، "ماز گوٚو تیار، ماز گوٚو تیار۔" یہوٗد چھِ ہمسایہِ، أمِس واتنٲوزِ، یہوٗد چھِ ہمسایہِ، أمِس واتنٲوزِ۔ بخاری کتاب، ابو داؤد کتاب الادب۔ یہوٗد چھِ ہمسایہِ، أمِس واتنٲوزِ، بار بار ونان۔ لُکو ووٚنُس، "اے عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، بار بار چھُکھ ونان، یہوٗدِس سوٗزِو، یہوٗدِس سوٗزِو، یہوٗدِس سوٗزِو۔" دوٚپُن، "مےٚ چھُ بوٗزمُت از زبانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم، جبریل اوس بار بار یِوان۔" ہمساین ہٕنٛدٮ۪ن حقوٗقن ہُنٛد ہا تھٲیزیو خیال مُسلمانو، ہمساین ہٕنٛدٮ۪ن حقوٗقن ہُنٛد تھٲیزیو خیال مُسلمانو۔ معلوم سپدیو، اگر غیر مسلم ہمسایہِ اوسُے، أمِس تہِ واتنٲوزِ قۄربان ماز۔ مسلہٕ اکھ گوٚو، جانور حض، یہِ چھُ حاملہ، مادس جانور، ژھاوٕج، حاملہ، أمِس چھُ رحمس منٛز بچہٕ۔ عرفہٕ ووت یا عرفہٕ برٛونٛہہ یا عیٖز برٛونٛہہ یا عیٖز دۄہنٕے أمۍ دیُت بچس جنم، کیٛاہ کرو؟ قۄربان کرہو نا؟ سوال چھُ پٲدٕ سپدان، حاملہ چھِ، قۄربان کرہو نا؟ أمۍ دیُت بچس جنم، مُسلمانو، یہِ تہِ چھُ کرٕنۍ قۄربان، بچہِ تہِ چھُ کرُن قۄربان۔ یہِ تہِ چھُ کرُن قۄربان، بچہِ تہِ چھُ کرُن قۄربان۔ اسہِ ٲس جانورس متعلق نیت کٔرمٕژ، سُہ جانور چھُ کرُن قۄربان۔ جانورس منٛز اوس جانور، سُہ تہِ چھُ کرُن قۄربان۔ البتہ روٗد اختلاف، اگر بچہِ اوس یٔڑ منٛزٕے، أمِس کوٚر اسہِ ذبح، بستہٕ وٲج، مگر أنٛدرٕ درٛاو بچہِ۔ اگر زِندٕ درٛاو، سٲری چھِ ونان یہِ چھُ حلال۔ اگر مُردٕ درٛاو، اتھ منٛز چھُ اختلاف، کینٛہہ چھِ ونان یہِ چھُ حلال، کینٛہہ چھِ ونان یہِ چھُ حرام۔ صرف چھُ أتھۍ یوت منٛز اختلاف، باقیس منٛز چھُنہٕ کِہیٖنۍ اختلاف مُسلمان۔ کھَش کرن وول اوٚن کرایہِ پٮ۪ٹھ، ٹھیٖک چھُ، پانہٕ ہیوٚک نہٕ کٔرِتھٕے، گٔے مجبوٗر اننہٕ خٲطرٕ۔ قۄربان جانورس مۄکلٲے حصہٕ کٔرِتھ، امہِ پتہٕ دوٚپُس، "ژےٚ دیُتُتھ کھَش کٔرِتھ، ژےٚ پھُٹرووُتھ پہرٕ ییٚتٮ۪ن۔" امہِ پتہٕ تُلو قۄربان جانور سٕنٛدِ ماز کِلوٗ تہٕ دپوس، "رٹھ، یہِ گوٚوُے ژےٚ امہِ بدلہٕ اُجرت۔" جائز نہیں ہے مُسلمان۔ ژےٚ چھے اُجرت دِنۍ، أمِس دِ الگ۔ امہِ مازٕ منٛز چھُنہٕ یِہُنٛد حق، اُجرت ہٮ۪کو نہٕ امہِ منٛز پیش کٔرِتھ۔ یہِ چھُ صدقہٕ کرُن، یہِ چھُ پانس کھیوٚن، یہِ چھُ لُکن بٲگراوُن۔ یہِ ہٮ۪ککھ نہٕ ژٕ اُجرت بدلہٕ پیش کٔرِتھ کینٛہہ، قۭمتہٕ بدلہٕ پیش کٔرِتھ کینٛہہ مُسلمان۔ اچھا، کُس جانور چھُ قۄربان کرُن؟ اکھ زٕ منٹ گژھن تھوڑا لیٹٕے پہم۔ کُس جانور چھُ قۄربان کرُن؟ اختلٲفی مسلہٕ روٗد۔ اوٗنٹ کرو قۄربان، اوٗنٹِنۍ کرو قۄربان، کٕہٕنۍ نہٕ اختلاف۔ گاو کرو قۄربان، داند کرو قۄربان، کٕہٕنۍ نہٕ اختلاف۔ کٹھ کرو قۄربان، گٔب کرو قۄربان تہٕ کٕہٕنۍ نہٕ اختلاف۔ ژھاوُل یا ژھاوٕج کرون قۄربان، کٕہٕنۍ نہٕ اختلاف۔ ٲٹھن جانورن منٛز چھِ سٲری متفق۔ اور اختلاف گوٚو موشہِ منٛز، موشہِ منٛز، بھینس کی قربانی۔ اتھ منٛز گوٚو اختلاف مسلمانو۔ چونکہ علماء احناف، حنفی علماء، تِم چھِ اتھ کیٹاگوریکلی ونان، یہِ ہسا چھُ گایہِ ہُنٛد قٕسم۔ الجوامس بمنزلۃ البقرہ۔ چونکہ یہِ ہسا ہٮ۪کون آرام سان قربان کٔرِتھ بلا کراہتن۔ مگر علماء اہل حدیثن منٛز گوٚو اتھ اختلاف۔ کینٛژھو ووٚن ہٮ۪کون کٔرِتھ، کینٛژھو ووٚن کِہیٖنۍ ہٮ۪کون نہٕ کٔرِتھ۔ مسلمانو، اتھ پٮ۪ٹھ گوٚو اجماع، الجوامس بمنزلۃ البقرہ، یۄس ہسا یہِ بھینس چھِ آسان، مٲنٛچھ چھِ آسان، یہِ ہسا چھُ گایہِ ہُنٛد اکھ قٕسم۔ اوے موٗجوٗب کِتاب اکھ چھِ حافظ صلاح الدین یوسف رحمۃ اللہ علیہ سٕنٛز، یُس مفسر قرآن چھُ، مےٚ پوٚر امے پٮ۪ٹھ۔ یِم لیکھن اتھ منٛز، اوے موٗجوٗب چوٗنٛکہِ اختلاف روٗد، اگر کانٛہہ آسہِ موش قربان کران، أمِس سۭتۍ کٔرۍزِ نہٕ اختلاف، کیازِ أمۍ آسہِ ہُمن علماء کرامن ہٕنٛدِس قولس پٮ۪ٹھ عمل کٔرمٕژ۔ یِم علماء ونان چھِ، یہِ موش چھُ گایہِ ہُنٛد اکھ قٕسم، لہذا کٔرِتھ أمِس سۭتۍ کٔرۍزِ نہٕ اختلاف، یہ جائز ہے۔ وۄنۍ چھنہٕ اختلاف کرنٕچ ضرورت کینٛہہ۔ اوترٕ پٮ۪ٹھ وٕچھ اَسہِ سوشل میٖڈیاہَس پٮ۪ٹھ، چوٗنٛکہِ بہٕ چھُس نہٕ اَمیُک قٲیلٕے۔ پَتہٕ بیٚہمہٕ بہٕ یَتھ ممبرَس پٮ۪ٹھ کٲنٛسہِ مُخالفت کَرٕنۍ۔ آز گٔے مےٚ تقریٖباً 3 ؤری ییٚتٮ۪ن برابر۔ 28 جوٗن 2019 چھُ مےٚ ییٚتہِ جُمعہ خۄطبہٕ دیُتمُت، برابر 3 ؤری۔ مگر رۄبِ کعبہ کی قسم، یہِ نیت ہٮ۪تھ چھُس نہٕ زٕہٕنۍ آمُت، آز کَرٕ بہٕ فلٲنِس تہٕ فِستٲنۍ مولوی صٲبَس مُخالفت۔ ییٚتہِ چھُ ممبرَن پٮ۪ٹھ کھسان مولوی صٲب، پتہٕ آسان اکھ اکھ ناو، ناو دِتھ ونان، فلٲنۍ چھُو نہٕ ماننٕے، تِمن سۭتۍ یِتھ کٔنۍ معاملہٕ، تِمن سۭتۍ نہٕ کھیوٚنُے، تِمن سۭتۍ نہٕ چیوٚنُے، تِمن سۭتۍ ژٔٹِو تعلق۔ اکھ اکھ لیکھ، اکھ اکھ لیکھ مُسلمان ممبرن پٮ۪ٹھ یِوان۔ لہذا کٔرِتھ اختلافٕچ چھنہٕ کٕہٕنۍ تہِ ضروٗرت مُسلمان۔ ہتہٕ حظ نیت حظ چھِ قربان جانورس پرٕنۍ، نیت چھےٚ سا پرٕنۍ؟ نیت کیٛاہ گوٚو؟ اللہ اکبر، اللہ اکبر، اللہ اکبر۔ نیت پر حظ مولوی صٲب، اَسہِ چھے قربان جانورس نیت پر۔ أنۍ وُن کِراے پٮ۪ٹھ، پر حظ انی وجہت وجہی للذی فطر السماوات والارض الی الآخر۔ وُنیُک تام گوٚو نہٕ اَسہِ شعوٗرٕے بیدار۔ گۄڈٕ چھَنہٕ پَتہٕے یہِ چھا نیت کِنہٕ یہِ چھُ دُعا۔ نیت چھُ دِلُک اِرادٕ۔ نیت چھُ دِلُک اِرادٕ۔ نیت چھُنہٕ زبٲنۍ پٮ۪ٹھ یِوان وننہٕ۔ یُس یہِ انی وجہت وجہی للذی فطر السماوات والارض، یہِ چھُ دُعا۔ وۄنۍ اگر نہٕ کٲنٛسہِ یاد آسہِ، تٕہٕنٛز قربٲنی تہِ قبوٗل۔ مگر کوتاہ بہتر گٔیو اگر یاد کرہا، کوتاہ بہتر گٔیو پانہٕ پرہا، کوتاہ بہتر گٔیو اولاد ہیٚچھناوکھ، اولادن کرہاکھ امِچ تربیت۔ ییٚتہِ دیُت اَسہِ اولادن سبق، ییٚتہِ دوٚپ اَسہِ اولادن، تُہۍ لٲگِو قربان جانورس مٲنٛز، تُہۍ کٔرِو قربان جانورس ڈیکوریشن، کنن منٛز بروس لایٹہٕ۔ یہ چھُ جہالت۔ قربان جانورس لاگو سۄرمہٕ۔ سرینگرس منٛز عید گاہس منٛز گوٚو کٹھس قۭمتھ 10,50,000۔ گۄڈٕ گوٚو مےٚ شک، یہِ ما چھُ جنتہٕ منٛز کھولمُت؟ ہنٛگتہٕ منٛگے کتہِ گژھان 10,50,000 قۭمتھ؟ دوٚپُکھ، أمِس حظ چھُ دٔچھنِس کنس پٮ۪ٹھ لیکھِتھ اللہ، کھوورِس کنس پٮ۪ٹھ لیکھِتھ محمد۔ مےٚ حظ پانے لیوٚکھمُت۔ مےٚ چھُ سُہ بنوومُت مُسلمانو۔ 10,50,000 گٔے کٹس قۭمتھ مُسلمان۔ قربان جانورن مٲنٛز لاگٕنۍ، قربان جانورن مالہٕ ترٛاوٕنۍ نٲلۍ، یہِ چھُنہٕ سبق۔ سبق چھُ قربٲنی دُعا یاد کرُن۔ یہِ چھُنہٕ سبق۔ سبق چھُ عید گاہس منٛز یِنُک گژھنُک طریٖقہٕ یاد کرُن تہٕ ہیٚچھُن۔ مولوی صٲبس گوٚژھ نہٕ عیٖذ دۄہ پیوٚن ییٚتٮ۪ن کھڑا گژھُن۔ گۄڈٕنِچ رکٲژ کٔژ تکبیٖر تہٕ دوٚیمہِ رکٲژ کٔژ تکبیٖر۔ گٔژھ آسٕنۍ مُسلمانس گۄڈٕنیتھٕے پتہ۔ بس یہِ چھُ عید الاضحیٰ ہُک پیغام۔ یہِ چھُ ابراہیمی پیغام۔ اولادن دِیِو تربیت، پانہٕ ہیٚچھِو، اولاد ہیٚچھنٲوِکھ، رۄب دِیِنس ہیٚچھنُک توفیٖق، ملت ابراہیمس پٮ۪ٹھ دِیِن پکنُک توفیٖق، سنت ابراہیمس پٮ۪ٹھ دِیِن عمل پیرا گژھنُک توفیٖق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔